اسلام علیکم ڈاکٹر بچو، ژوٗرمہِ جمٲژ باپتھ سون أزیُک ژوٗرِم سبق یُس چھُ سُہ چھُ دِنہٕ آمُت صفحہ نمبر 17 پٮ۪ٹھ، یعنی پیج نمبر 17. تہٕ ژوٗرمہِ جمٲژ ہِنٛدٮ۪ن بَچَن چھِ بیٚیہِ اَکہِ لَٹہِ اَکھ مودبانہ گُزٲرِش زِ تُہۍ کھوٗلۍتو پنٛنہِ اَمہِ کٲشرِ ژوٗرمہِ جمٲژ ہٕنٛز درسی کِتابہِ ہُنٛد صفحہ نمبر 17، پیج نمبر 17، تاکہِ أسۍ کَرو أزیُک پَنُن ژوٗرِم سبق شروٗع. تہٕ وۄمید چھُ تۄہہِ اَسہِ ییٖتِس کالَس پَنٕنۍ اَمہِ کٲشرِ درسی کِتابہِ ہُنٛد صفحہ نمبر 17 کھوٗلمُت. تہٕ یُس زَن تۄہہِ صاف صاف پنٛنِس کَمپیوٗٹَر سِکریٖنَس پٮ۪ٹھ یا موبایل سِکریٖنَس پٮ۪ٹھ نظرِ گژھان چھُ، أزیُک یُس سون ژوٗرِم سبق چھُ اَمیُک موضوع چھُ گَنڈولا. گَنڈولا چھُ وٕچھمُت تۄہہِ گُلمرگہِ لٔگِتھ. تہٕ حسبِ رِواج چھِ اَمہِ کِس ہیڈِنٛگَس منٛز کینٛہہ لفظ ویٚٹھۍ ویٚٹھۍ درٛیٖنٛٹھۍ گژھان. تہٕ ییٚمیُک گۄڈنیُک لفظ چھُ لارِ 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 گوٚو جلدی جلدی جلدی، یعنی بامبرِ منٛز. اَوے زَن گوٚو اَلیوٗنٛد، یعنی ہینٛگ آسُن کانٛہہ. تہٕ پڑاو گوٚو سٹاپ، یَتھ جایہِ اِنسانَس کانٛہہ سٹاپ کَرُن چھُ، رُکان چھُ. تہٕ یہِ چھُ اَکھ نظم اَکھ. تہٕ ؤلِو پَرو تہٕ گژھو لُطف اندوز. أسۍ حظ درٛایہِ سٲلَس گُلمرگ مٲلَس، گُلمرگ مٲلَس أسۍ کھَسو گَنڈولَس. چانہِ مایہِ میٛانہِ بایہِ یارِ وَنَس ژھایہِ ژھایہِ، گَنڈولا کار آیہِ گَنڈولا کار درٛایہِ. نہ چھِ کَران ٹٲں ٹٲں، نہ چھِ کَران پٲں پٲں، نہ چھِ کَران بٲں بٲں، نہ چھِ کَران تٲں تٲں، ہورٕ تہِ چھُ سبزار یورٕ تہِ چھُ سبزار. منٛزَس گٔنڈِتھ پولَن تار، تارِ اَویزان کار، مٲرِ منٛزٕے شیٖشہٕ کار، مٲرِ منٛزٕے شیٖشہٕ کارِ، پانہِ پانَے کھُلان دارِ، نِکۍ تہِ کھَسان لارِ لارِ، بٔڑۍ تہِ کھَسان لارِ لارِ. گۄڈنیُک پڑاو چھُس کھیلَن مَرٕگ ناو چھُس، شوٗبوُن کۄنٛگہٕ ڈوٗر نافہٕ ژھٹان واو چھُس. اَفر وَٹہٕ کِس بالَس زَن چھِ کھَسان سالَس، کار سَجان بالَس چوٗنہِ جٔرِتھ نالَس، کار وٲژ ٹاپَس أتی درٛایہِ واپَس، درٛایہِ کٔرِتھ اَلوِدا ٲلہٕ پَتھرِ ناگَس. أمِس سبقُک کینٛہہ مفہوٗم کَرٕ بہٕ سَمجھاونٕچ کوٗشِش. تہٕ دَپان شٲعر چھِ وَنان یَتھ جایہِ، أسۍ ہَسا درٛٲے سالَس، أسۍ درٛٲے سالَس. کوٚت درٛٲے؟ گُلمرگ مٲلَس درٛٲے أسۍ، گُلمرگ مٲلہٕ. أسۍ کھَسو گَنڈولَس. دَپان کَتھ کھَسو تَتہِ گُلمرگ؟ أسۍ کھَسو تَتہِ گَنڈولَس. چانہِ مایہِ میٛانہِ بایہِ، یعنی چھُنہٕ چانہِ مایہِ، یعنی چٲنِس محبتَس منٛز کھَسو أسۍ کَتھ؟ گَنڈولَس. مےٚ بٲیِس وَنان یہِ یارٕ وارِ وَنَس کَتھ بالَس کھَسو أسۍ؟ تَتھ بالَس، یَتھ بالَس منٛز سُہ جنٛگُل چھُ، یَتھ جنٛگلَس منٛز کَم یارِ کَم کُلۍ چھِ، یارِ کُلۍ چھِ، ژھایہِ ژھایہِ تِم چھِ اَنٛدٕ کُن الگ کُن ناڈَن کُن، ژھایہِ ژھایہِ چھِ تِم کُلۍ. تہٕ گَنڈولا کار آیہِ، دَپان اورٕ ہَسا آیہِ کۄس کار؟ گَنڈولا کار. تُہۍ چھِو وٕچھان أکیٛاہ بٔڑ شَکٕل برونٛٹھ کَنۍ، نہ چھِ وَنان گَنڈولا کار. گَنڈولا کار آیہِ اورٕ تہٕ گَنڈولا کار ہَسا درٛایہِ وۄنۍ. دَپان نہ چھُکھ شٲعر، نہ چھُ کَران یہِ ٹٲں ٹٲں، نہ چھُ کَران یہِ پٲں پٲں، نہ چھُ کَران بٲں بٲں، نہ چھُ کَران تٲں تٲں، یِم چھِ کیٚنٛہہ آوازٕ. تہٕ ہورٕ شٲعر دَپان ہورٕ تہِ چھُ سبزار، یعنی ژۄپٲرۍ چھُ سبزارٕے سبزار، یورٕ تہِ چھُ سبزار، یعنی ژۄپٲرۍ چھُ اَتھ جایہِ سبزارٕے. منٛزَس گٔنڈِتھ پولَن تار، پولَن چھُ گٔنڈِتھ کیٛاہ؟ زیٖٹھ تار تہٕ تارِ اَویزان کار. اَتھ تارِ کیٛاہ چھُ اَویزان؟ تارِ تہٕ آمُت ترٛاونہٕ، یہِ چھُنہ گَنڈولا آمُت ترٛاوُن یِمَن تارَن اَیزان. مٲرِ منٛزٕے شیٖشہٕ کار، یعنی خوٗبصوٗرت مٲرِ منٛز گٔے خوٗبصوٗرت شیٖشوٗ کار چھِ یہِ، یَتھ ناو چھُ گَنڈولا. پانہٕ پانَے کھُلان دارِ، یَتھ چھِ پانہٕ پانَے دارِ یِوان کھُلنہٕ، نِکۍ تہِ کھَسان لارِ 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 ووٚن مےٚ وٕنۍ گۄڈنٮ۪تھٕے جلد بامبرِ منٛز. شُرۍ تہِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ تہِ کھَسان جلدی جلدی گَنڈولَس، تہٕ بٔڑۍ تہِ کھَسان جلدی جلدی. گۄڈنیُک پڑاو چھُ یِوان اَتھ، یعنی گۄڈنیُک سٹاپ یُس یِوان چھُ گَنڈولَس کھَسان کھَسان، تَتھ چھُ ناو کھِلَن مَرٕگ. کیٛاہ چھُ ناو؟ تہٕ کھیلَن مَرٕگ چھُ تَتھ ناو. تہٕ یہِ چھُ اَتہِ کیٛاہ، اَتہِ کیٛاہ اَتھ جایہِ کیٛاہ چھُ؟ شوٗبوٕنۍ کۄنٛگہٕ ڈوٗرۍ. کۄنٛگہٕ ڈوٗرۍ مطلب گوٚو اَتھ چھُ کۄنٛگ آمُت وَونہٕ یَتھ کھیلَن مَرگَس. تہٕ نافہٕ ژھٹان واو چھُس، نافہٕ ژھٹان گوٚو مُشُک ژھٹان، یعنی ژۄپٲرۍ چھُ مُشکُے مُشُک یِوان اَمہِ کۄنٛگہٕ کۄنٛگہٕ سۭتۍ. اَفر وَٹہٕ کِس بالہٕ، اَفر وَٹہٕ چھُ بال اَکھ، اَمہِ کِس یُس بال چھُ اَمہِ کِس بالَس دَپان زَن چھُ کھَسان سالَس. اَتھ بالَس ییٚلہِ گَنڈولَس منٛز اِنسان بیٚہوان چھُ، شٲعر دَپان، فیاض تُلۍ گٔمۍ دَپان زَن چھُ کھَسان اِنسان اور سالَس. کار سَجان بالَس، دَپان زَن چھِ کھَسان بالَس یہِ کار، گَنڈولا کار چھِ کھَسان زَن بالَس. تہٕ چوٗنہِ جٔرِتھ نالَس، یہِ کۭژاہ سَجان چھِ، زَن چھِ أمِس چوٗنہِ مۄکھتہٕ آسان أمِس نالَس جٔرِتھ اَتھ گَنڈولاہَس. کار وٲژ ٹاپَس، ییٚلہِ پَتہٕ چھِ کھَسان یِم کٔژ گَنڈولا کار واتان ٹاپَس، یعنی تھزرَس پٮ۪ٹھ چھِ واتان یہِ، ٹاپَس پٮ۪ٹھ واتان یِم پَتنی ٹاپ چھُ، أتی درٛایہِ واپَس. اَتہِ چھِ پھیران پَتہٕ یہِ واپَس، درٛایہِ کٔرِتھ اَلوِدا، پَتہٕ چھِ اَتھ اَلوِدا کَران یہِ، گُڈ باے کَران اَتھ جایہِ. تہٕ ٲلہٕ پَتھرِ ناگَس، یہِ ٲلہٕ پَتھرِ جاے اَتہِ چھُ ناگ نیران، اَمہِ ٲلہٕ پَتھرِ کِنۍ ناگَس چھُ کَران پَتہٕ یہِ اَلوِدا. تہٕ اَسہِ تہِ دِیِو تُہۍ اِجازت پنٛنِس پوٗنٛژمِس سبقَس تام، توٚتام ٲسِن خۄدایَس حوالہٕ.